السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست افسوسناک واقعس متعلق کتھ کرن وٲلۍ۔ یعنی دوستو، ییٚمِس بیٚنہِ ہُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، أمۍ سٕنٛز ایج ٲس تقریباً 17، یعنی یہِ ٲس پران ناینتھ کلاسس۔ تہٕ دوستو، أمۍ کیٛاہ چھُ کوٚرمُت، أمِس سۭتۍ کیٛاہ سپدیو، یعنی یہِ واقعہ سپدیو راتھ سوپرس منٛز۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ ہاں دوستو، یہِ واقعہ سپدیو راتھ سوپرس منٛز، یعنی ییٚمِس کورِ ہُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، یہِ چھِ ٲسمٕژ پران ناینتھ کلاسس۔ تو أمۍ چھِ اچانک دِژمٕژ دٔریابِ جہلمس وۄٹھ۔ توٚتام ٲس نہٕ پتہ کینٛہہ یہِ کُس چھُ، یعنی أمۍ سٕنٛز آیڈینٹیفکیشن ٲس نہٕ گژھان کینٛہہ۔ پتہٕ لوٚگ پتہ کہِ یہِ چھِ فلٲنۍ کوٗر۔ تو دوستو، أمۍ سٕنٛز باڈی چھِنہٕ وٕنہِ لگان اَتھِ کِہیٖنۍ، یعنی دوستو، أمِس چھِ وٕنکیٚنَس گاران، تو أمۍ سٕنٛز باڈی چھِنہٕ وٕنہِ لگان تَتہِ اَتھِ کِہیٖنۍ۔ ریسکیو ٹیٖم چھِ وٕنکیٚنَس أمِس گاران، تُہۍ ہیٚکِو یہِ ویڈیو کلپ تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ ٲخِر یہِ چھِنہٕ پَے کہِ أمۍ کیٛازِ تُل یہِ قدم، یعنی أمۍ کیٛازِ کٔر یہِ حرکت۔ فی الحال چھِ اَتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ ویڈیو بناونُک مقصد چھُ یِہوٚے، یعنی میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے رِکویسٹ، مہربٲنی کٔرِتھ اگر کٲنٛسہِ کانٛہہ تہِ ڈپریشن آسہِ، کانٛہہ تہِ سٹریس آسٮ۪س، ٹینشن آسٮ۪س، سُہ گژھِ اصل پٲٹھۍ پننٮ۪ن یار دوستن سۭتۍ کتھ کرٕنۍ کہِ مےٚ چھُ کینٛہہ ٹینشن یا مےٚ چھُ کینٛہہ ڈپریشن۔ یوٚتَتھ تام میون خیال چھُ، تۄہہِ دِیِو نہٕ پنُن یار دوست زٕہٕنۍ کانٛہہ غلط مشورٕ۔ زندگی منٛز گژھِ نہٕ یُتھ قدم زٕہٕنۍ تُلُن، یعنی گۄڈٕنیتھ گژھِ پننٮ۪ن گرِکٮ۪ن ہُنٛد سونٛچُن۔ مےٚ چھُنہٕ پتہ کینٛہہ أمۍ بیٚنہِ کیٛازِ تُل یہِ قدم۔ تو خدا کٔرِس اعلیٰ مقام جنتس منٛز، أمِس خٲطرٕ کٔرۍزیو مغفرتُک دعا۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔